پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر گُڈ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ تتھ دٔلیٖل چھُ ناو بدخٲہی۔ دپان، پتھ کالہِ ٲس أکِس کاوس تہٕ ژرِ پانہٕ ؤنۍ سخ یارٕژ۔ اکھ أکِس نِش یُن گژھُن، یِکوَٹہٕ پھیرُن تھورُن، أنٛدرِم سِر باوُن تہٕ اورٕ یورٕ لول باوُن اوس یِہُنٛد عادت بنیومُت۔ ژٔر ٲس صاف دِل، نیک نیت تہٕ کُنہِ دغٲیی ورٲے۔ یہِ دِلس اوسُس، تی اوسُس زیوِ تہِ۔ اما کاوس مُتعلق چھُکھ ووٚنمُت، کاو ہے چھٔلۍ زٮ۪ن ستہٕ صابنیے، کاوس کرٛہنیار ژلہِ نو زانٛہہ۔ سُہ اوس توے أمِس ژرِ کُنہِ نتہٕ کُنہِ بہانہٕ کھیوٚن یژھان۔ وِزِ وِزِ اوس پانس سۭتۍ سونٛچان زِ یہِ ژٔر کِتھ پٲٹھۍ واتناون ہکہٕ بل۔ أمۍ سُنٛد یہِ نرم نرم تہٕ مزٕدار ماز کر تہٕ کمہِ طریٖقہٕ کھٮ۪من؟ یِہوٚے خیال ہٮ۪تھ درٛاو دۄہ اکہِ ہردٕ کالس اندر ژٔر ہٮ۪تھ سٲلس۔ پہر جورا کوٚرُکھ سٲلا، کوہ بالن، ویرِ وارن، پوشہٕ مرگن تہٕ جنگلن ہُنٛد یٔڈ بٔرِتھ سٲل کٔرِتھ بیٖٹھۍ۔ ییٚلہِ وۄنۍ سٲل کران کران تھٔکۍ تہٕ بیٖٹھۍ أکِس جایہِ، ؤتھۍ أکِس مٲدانس منٛز۔ اتہِ ٲس أکۍ گرٛیٖسۍ بایہِ مرژٕ وانگن تاپس ترٲومٕتۍ، یِمن ہُنٛد وۄزجار أچھ نٹہٕ اوس کران۔ کاون دوٚپ یہِ مرژٕوانگن وٕچھِتھ ژرِ، وٕچھِ یِم وۄزٕلۍ نار ہی مرژٕوانگن کیٛاہ چھِ دِل نِوان۔ دپان چھُس، اکہِ اکہِ کھٮ۪مہٕ ہاکھ۔ یہِ بوٗزِتھ ؤژھٕس ژٔر، ادٕ بہٕ تہِ چھَس یِم اکہِ اکہِ کھیٚنۍ یژھان۔ یِہُنٛد یہِ وۄزجار کوٗتاہ چھُم خۄش کران۔ در جواب ووٚتھُس کاو، ہتے ژٔری، کوٗتاہ اَپُز چھکھ ونان۔ چون طاقت چھا یِم مرژٕوانگن کھیٚنۍ؟ پننہِ صاف دِلی تہٕ سیٚزرٕ پزرٕ سۭتۍ ووٚننس ژرِ، اگر میون بیٚتُر چھُنہٕ، اما چانہِ باپتھ ہا کھٮ۪مہٕ اکہِ اکہِ۔ ناے، ژٕ نَے ہٮ۪ککھ نہٕ اوٚڑ تہِ کھٮ۪تھ۔ کاو ووٚتھُس تورٕ۔ دُبارٕ ووٚننس ژرِ، کاوٕ ببا، چانہِ مۄکھٕ پیٚیتن مےٚ کینٛہہ تہِ کرُن۔ کاو اوس دراصل ژرِ وۄٹہِ انُن یژھان۔ سُہ ووٚتھُس، تلبی کر تہٕ تیٚلہِ بسم اللہ، مگر شرط چھُے یہِ زِ یوٚدوَے ژٕ ترٛےٚ ہٮ۪ککھ کھٮ۪تھ، چٲنۍ تہٕ میٲنۍ دوستی روزِ وٲنٛسن قٲیِم۔ واللہ، اتھ شرطس پٮ۪ٹھ وُترکھ نہٕ، تیٚلہِ ہیٚبی کھٮ۪متھ بہٕ۔ کاوٕ سُنٛد گُفتار بوٗزِتھ تہٕ کھوٹہٕ نیت وٕچھِتھ توٚر ژرِ فِکرِ زِ کاوٕ ببس چھِ بدخٲہی وُنہٕ وٲجمٕژ۔ کوٹھٕ ہٕنٛدِس مازس پٮ۪ٹھ چھُس توے ٹور پیوٚمُت۔ اما کرِ ہا کیٛاہ؟ سۄ ٲس کول دِتھ گٔمٕژ۔ کاوس سۭتۍ یارٕژ ورتاونٕکۍ دم تہِ ٲسِن دِتمٕتۍ۔ یِتھٕ تِتھٕ ؤژھ تہٕ لٲگِن یِم مرژٕوانگن کھیٚنۍ۔ مگر وُنہِ اوسُن نہٕ بِچارِ اوٚڑ تہِ کھیوٚمُت زِ وٲنجی پیوس ویٚہہ۔ کاوس کُن ؤژھ کھوٗژۍ کھوٗژۍ۔ کاوٕ ببا، میٲنۍ نا چھِنہٕ بات، وٲنجہِ ہا پیوم زہر۔ سُہ تاون زد تہِ اوس ژکہِ یی یژھان۔ تس آو بہانے اتھِ تہٕ بڑِ ہٹہِ ووٚتھُس، شرط ہبی ہورتھ، وۄنۍ کیٛاہ چھُے وۄنۍ صلاح؟ وۄتھ پنُن کول ان بجا۔ ژٔر یوٚدوَے کم پایہِ ٲس، مگر بیٚیہِ طرفہٕ ٲس سٮ۪ٹھاہ گاٹٕچ۔ در جواب ؤژھٕس، کاوٕ ببا، ژٕ ما گابر، بہٕ ہا چھَس پننِس کولس پٮ۪ٹھ قٲیِم۔ اما ژٕ یہِ تہٕ گۄڈٕ یہِ دٔریاو پٮ۪ٹھٕ پنٕنۍ یہِ ناپاک ژونٛژ چھٔلِتھ، تِکیٛازِ وُمرِ چھی موٚکُر شُکُر کھیوٚمُت۔ کاو ووٚتھُس، یہِ کۄسہٕ کتھ چھِ؟ بہٕ ہے گژھٕ وُڈِتھ تہٕ یِمہٕ جلدی دٔریاو پٮ۪ٹھٕ ژونٛژ چھٔلِتھ۔ چون کول گژھِ نہٕ پھُٹُن کینٛہہ۔ ژٕ پیار ییٚتی، بہٕ یِمہٕ جلدی۔ ارے تِکہٕ تِکہٕ کھٮ۪نہٕ کہِ نیتہٕ درٛاو کاو بب دٔریاوس کُن وُڈو دِتھ۔ دٔریاوس نِش وٲتِتھ کٔرٕن تس آبہٕ تھُمبا اکھ دِنہٕ خٲطرٕ زٲری۔ دٔریاو ووٚتھُس، گوٚبریا، آب نِنٕچ کیٛاہ سبیٖل چھِ ژےٚ نِش؟ کُنہِ اَندٕ تہٕ بانہٕ کھنٛڈا شانہٕ کھنٛڈا، اَدٕ یوٗت ژےٚ آب گژھی تیوٗتاہ نِتہٕ۔ کاو گوٚو مایوٗس تہٕ ووٚننس، یہِ بانہٕ کتہِ بنٮ۪م؟ سُہ ہا بنی گوٚبریا کرٛالہٕ بٲیِس نِش۔ دٔریاون دوٚپُس تورٕ۔ یہِ بوٗزِتھ دیُت کاون وُڈو تہٕ ووت کرٛالس نِش۔ کاو وٕچھِتھ ووٚتھ کرٛال تس کُن، کاوٕ بب کِتھ کٔنۍ از یور کُن لوٚگمُت؟ سُہ ووٚتھُس، حاجتھا اکھ لوٚگُم ژےٚ نِش۔ کُس سنا حاجت؟ کرٛال ووٚتھُس یورٕ۔ دوٚپنس، مےٚ چھُ دٔریاو پٮ۪ٹھٕ آبہٕ تھوٚمبا اَنُن تہٕ تَمہِ خٲطرٕ دِتم ٹِکان ٹِکان کانٛہہ بانہٕ۔ یہِ بوٗزِتھ دیُتنس کرٛالن جواب زِ بہٕ ہا دِمہٕ ہاے چانٮ۪ن چشمن رتھ، یہِ کۄسہٕ کتھ ٲس؟ اما مےٚ چھِ راتھٕے ژریچہِ ہٕنٛز لتھ پھُٹمٕژ۔ ہا، امیُک کیُل ہا کیُل، سُہ چھُم کھارس نِش سنبھالنہٕ خٲطرٕ ترٛوومُت، تہٕ ییٚلہِ سُہ شیٖرِتھ سنبھٲلِتھ دِیہِ، ادٕ ہٮ۪کہٕ بہٕ بانہٕ بٹھٕ دُبارٕ بنٲوِتھ۔ ژٕ گژھ تہٕ کھارَتھ بَبَس نِش تہٕ تَتھ وَنُس میون زِ بہٕ سوزنَس کرٛالہٕ بٲے، یہِ ژٔریٖچہِ کیُل چھُ، سُہ شوٗرتھا، سُہ دِتہٕ یوٗرۍ۔" کاوَن دیُت یہِ بوٗزِتھ وُڑو تہٕ ووت کھارَس نِش۔ سلاما بندا کوٚرنس، عرض کٔرِتھ ووٚننس، "کھارٕ ببا، چٲنِس وانس پٮ۪ٹھ چھُ کرٛالہٕ یارس پننہِ ژٔریٖچہِ ہُنٛد کیُل سنبھالنہٕ باپتھ ترٛوومُت۔ تٔمۍ سوٗزنس ژےٚ نِش سُہ اننہٕ خٲطرٕ۔" سُہ ووٚتھُس، "ژےٚ کیٛاہ چھُے کیُل نِتھ پتہٕ کرُن؟" کاو ووٚتھُس، "چھُکھ نا بوزان، مےٚ چھُ ژرِ ہٕنٛدِ باپتھ چونٛٹھ صاف کرُن۔ تمہِ مۄکھٕ چھُم آب درکار، یُس بہٕ دٔریاو پٮ۪ٹھ انہٕ، مگر تتھ کیُتھ گوٚژھُم بانہٕ آسُن، یُس کرٛالہٕ بوے بنٲوِتھ دی۔" کھار ووٚتھُس یہِ لٲل بوزنہٕ پتہٕ، "وۄستا، بہٕ ہسا تاوہن، اما مےٚ چھُنہٕ تیٚنٛگُلا شیٚنٛگُلا کینٛہہ تہِ۔ ژٕ کر کٲما، کُنہِ دِتہٕ تیٚنٛگُل أنِتھ، ادٕ ہٮ۪کَے بہٕ یہِ پھٹو پھٹ کیُل بنٲوِتھ۔" کاو گوٚو یہِ بوٗزِتھ مایوٗس، دوٚپُن، "ژٔر آسہِ بِچٲر پرٛاران پرٛاران تھٔچمٕژ تہٕ سۄ آسہِ میٛانٮ۪ن وتن وٕچھان۔" ہٮ۪متھا کٔرِتھ درٛاو تہٕ دِتُن تیٚنٛگُل اننہٕ باپتھ گام کُن وُڑو۔ اتہِ وٕچھُن بُجہِ ماجہِ ہٕنٛزِ پہرِ منٛز دُہ نیران۔ دوٚپُن، "اگر تیٚنٛگُل بنہِ، أتی بنہِ۔" ٲخٕر ووت بُجہِ ماجہِ نِش۔ لولہٕ ہٕنٛز سلامہ کٔرنس، "وعلیکم السلام ؤژھٕس بُڈٕ موج، گوٚبرِس کیٛاہ گژھِ؟ از کتہِ یِژ کٲلۍ یور کُن لوٚگمُت؟" کاوس پیٚیہِ مُجہِ ماجہِ نِش سٲرٕے داستان باوٕنۍ۔ سُہ ووٚژھُس، "گوٚبریا، ژےٚ ہے یہِ تیٚنٛگُل دِمہٕ ہاے، مگر نِکھ کتھ منٛز؟" کاوس ٲس بدخٲہی تمہِ وِزِ پوٗرٕ وُنل وٲجمٕژ۔ سُہ اوس تمہِ وِزِ ژرِ مازٕے ماز خٲبۍ مٔنٛزۍ وٕچھان۔ توٕ کِنۍ اوسُس نہٕ دٮ۪ماغ تہِ کٲم کران کینٛہہ۔ سونٛچنے سمجھنے دارٮ۪ن تیٚنٛگُل نِنہٕ مۄکھٕ پکھٕ بُجہِ ماجہِ کُن۔ تٔمۍ ترٛوونس نارٕ کرٛوژھا اکھ پکھن پٮ۪ٹھ تہٕ ترٛووُن وُڑو تہٕ لوٚگ کھارٕ وانس کُن وُڑنہِ۔ دپان، اما وُنہِ اوس تاون زد کھارٕ سٕنٛدِس وانس پٮ۪ٹھ واتنَے زِ ہاوسٕکۍ نارن ترٛٲوِس وٕچھان وٕچھان ژِنۍ کٔرِتھ۔ تہٕ یِتھ پٲٹھۍ ؤژھ ژرِ کاوٕ سٕنٛدِ شرٕ نِش تھپھ۔ توے ونان، کیٛاہ نیتہِ بدس چھِ روزِ بد۔ کہانی تہِ سپٕز ختم، تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔